ییٚمہِ ساتہٕ اسلام وننہٕ یی، دیٖن وننہٕ یی، یہِ گوٚو تکمیٖل، تیٚلہِ چھُ انسانس وٕچھُن کایناتس اندر یہِ ما چھُ کُنہِ گۄناہس اندر گرفتار گژھان، یہِ ما چھُ سُہ چیٖز گنڈان رسول رحمتن سۭتۍ صلی اللہ علیہ وسلم یہِ نہٕ دیٖنہِ اسلامس اندر جٲزی اوس، یہِ نہٕ أمِس وننُے اوس، یہِ نہٕ أمِس ماننُے اوس، یہِ نہٕ أمِس زاننُے اوس. تِکیازِ اکھ عالمِ دیٖن چھُ ترمذی شریٖفس شرح لیکھان محمد عبدالرحمن بن عبدالرحیم المبارک پوری رحمہ اللہ، أمۍ چھُ ترمذی شرح لیوٗکھمُت تحفۃ الاحوزی کہِ ناوٕ سۭتۍ، چھُ مشہوٗر و معروٗف شرح یِوان ماننہٕ. أتھۍ شرحس اندر چھِ یِم لیکھان کہِ واریاہن لوٗکن چھُ مُغالطہٕ ترٛاونہٕ یِوان کہِ بِدعتن چھِ قٕسم، اکھ بِدعت گوٚو بِدعتہِ حسنہ، بیاکھ بِدعت گوٚو بِدعتہِ سیاح، یعنی اکھ گوٚو رُت بِدعت اگر یہِ اِنسان کرِ اَمہِ سۭتۍ چھُنہٕ گۄناہ گار گژھان، بیاکھ گوٚو غلط چیٖز کرِ اِنسان اختیار تتھ چھُ گۄناہ گار، مگر یہِ چھُ دونکھ، یہِ چھُ بوٚڑ دونکھ. تِکیازِ نبی رحمتو فرمو صلی اللہ سلام کُلو بِدعتن دلال، کُلو بِدعت، پرٛٮ۪تھ کانٛہہ بِدعت چھُ گُمرٲہی، و کُلو ضلالتن فی النار، اور پرٛٮ۪تھ کانٛہہ گُمرٲہی واتنایہِ اِنسانس جہنمس. اور ییٚمہِ ساتہٕ أسۍ یہِ بِدعتن مانو یہِ گوٚو حسنہ تہٕ یہِ گوٚو سیاح، یہِ چھُ سمجھُن کہِ أسۍ ما چھِ نعوذ باللہ کُنہِ گۄناہس منٛز گیٖر گژھان، أسۍ ما چھِ کُنہِ خطاہس اندر لغزِشہِ اندر گیٖر گژھان، أسۍ ما چھِ بٔڑِس کُنہِ مسلس اندر گۄناہگار گژھان. تِکیازِ یہِ عالمِ دیٖن کرن بیان فرماوان واریاہ چھِ وَنان لِعَنَّ فِيهَا مَصلِحَتُ الدِّينِ، یعنی یُس یہِ بِدعتِ حسنہ چھُ رُت بِدعت چھُ نوٚو طٔریٖقہٕ جٲری کرُن، اتھ منٛز ہسا چھِ دیٖنٕچ مصلحت، اتھ منٛز چھُنہٕ دیٖنُک نۄقصان، نعوذ باللہ، یعنی اتھ منٛز چھِ دیٖنٕچ مصلحت، امہِ سۭتۍ گژھِ دیٖنس ترویج، امہِ سۭتۍ ہُرِ دیٖن، یہِ ہسا گوٚو بِدعتِ حسنہ، امہِ سۭتۍ چھُنہٕ نعوذ باللہ نۄقصان، و تقویتُہُ و تَویٖجُہُ، امہِ بِدتہٕ سۭتۍ ہسا چھُ دیٖنس مِلان تقویٖت، دیٖنس چھُ مِلان عروٗج. یِم ترٛنوے لفظ تھٲیزیو یاد، اتھ بِدعتِ حسنہس منٛز چھِ مصلحت، مصلحت چھَس کتھ سمجھ یِوان، مصلحت چھا یِوان سمجھ، یعنی یتھ أسۍ دوٚیِم لفظ وَنان چھِ حِکمت، مصلحت معنی گوٚو حِکمت، یعنی یِتھ کٔنۍ سمجھو أسۍ مِثال. اللہ تعالیٰ تھٲیِن سارنٕے اَسہِ حِفظ و امان سَنٛدر، اللہ تعالیٰ دِیِن سارنٕے بیمارن شِفا، کٲنٛسہِ چھُ أچھ تکلیٖف، کٲنٛسہِ چھُ زنٛگہِ تکلیٖف، کٲنٛسہِ چھُ کُنہِ جسمٕکِس انٛگس تکلیٖف، یہِ ہٮ۪کو دۄن طٔریٖقن منٛز یہِ لفظ أمِس ؤنِتھ، اَکہِ لفظہٕ سۭتۍ گژھِ أمۍ سُنٛد دِل زبردست مایوٗس، بیٚکہِ لفظہٕ سۭتۍ میلہِ أمِس نہ أمِس چھِ میٲنۍ درد. مثلاً اللہ تعالیٰ تھٲیِن سارنٕے أچھن سلام، کانٛہہ صاحب چھُ أمِس چھِ أچھ تکلیٖف، أمِس چھِ أچھ ٹاس آمُت، دب آمُت، کوٚنٛڈ ژامُت، واریاہ مسٲیِل چھِ گژھان زندگی منٛز، اکھ شخص چھُ وَنان أمِس صاحبس ہے ژٕ کٔمۍ سۭتۍ گوٚو کون، اللہ تعالیٰ بچٲے، یعنی یہِ کوٗتاہ لفظ چھُ أمِس ییٚمہِ ساتہٕ یہِ لفظ بوزان أمۍ سٕنٛدِس دِلس کیاہ گژھِ، یعنی أمِس چھِ شراکہٕ وَسان أمِس، یہِ چھُ دَپان یہِ رَٹہن بہٕ اِنسان یہِ ترٛاوہن نہٕ بہٕ، مگر أمِس تہِ چھُ پَنُن عزت وٮ۪کار مَلبٕزِ نظر آسان. بیاکھ صاحب چھُ أمۍسٕے وَنان دَپان چھُ سے یَتھ أچھ کیاہ پرابلِم چھے ژےٚ گٔمٕژ، ژےٚ کیاہ دٔلیٖل گٔے، ژےٚ کۭژاہ سختی ٲسی یِوان، ژےٚ کوٗتاہ تکلیٖف ٲسی واتان، ژےٚ کۭژاہ پرابلِم ٲسی گژھان پَکنَس اَنٛدر، ٹِکنَس اَنٛدر، لیکھنَس اَنٛدر، پَرنَس اَنٛدر، وۄتھنَس اَنٛدر، بیٚہنَس اَنٛدر، اور أمِس چھُ باسان یہِ چھُ ہمدرد، أمِس چھُ اَمہِ سۭتۍ حوصلہٕ بَڑان، أمِس چھُنہٕ بِگڑان. أتھۍ چھِ وَنان حِکمت، أتھۍ چھِ وَنان مصلحت. اور دوٚیِم چھُ فرماوُن وۄنۍ تقویت، یعنی دیٖنَس چھِ اَمہِ بِدعتِ حسنہ سۭتۍ قوت مِلان، گٔے زٕ لفظ. ترٛیِم وۄنۍ ترویٖج، اَمہِ سۭتۍ چھُ دیٖنَس عروٗج مِلان،
یم ترانوی لفظ سنجو ناوز بیلا دین چا امی ورای زوال پزی دین چا بیت ورای کمزور کیا دین اسمن چھنا مسئلہ ترانوی چیزا دین اس اندر چھنا مسئلہ دین اس اندر چھنا حکمت دین اس اندر چھنا حکمت دین اس اندر چھنا ترویج اچھنا عروج پان ا دین اس چھنا پانس طاقت کہیں اچھنا قوت کہیں اچھنا صلاحیت کہیں اور یہ عالم چھ ات کتی وضاحت کران فرمان عجیب حساب و کتاب چھ لا ادری ما معنی قوله تعالی دپن میچن تلی یہ آیت سمجھ یوان کی یعنی اگر وہ معنی بیت سوت چھو دینس ملان طاقت بیت سوت چھ ملان عروج بیت سانر چھ مصلحت فرمان لا ادری ما معنی قوله تعالی میچن تلی یہ آیت یوان سمجھ کی یہ سن می اتان عرض کر الیوم اکملت لکم دینکم و اتممت علیکم نعمتی و رضیت لکم الاسلام دینا یعنی اگر رب فرماون دین گو مکمل اکی ضرورت چی من طاقت دینا چی اکی ضرورت چی من سپورٹ کرنا چی یہ چی پروردگارن قائم و دائم تھو اک دین اس محافظ اللہ تعالی ہم تھوئیمت کائنات سانا بلکہ جو حدیث مبارک بیان کر حضرت رسول رحمت و صلی اللہ علیہ وسلم گیس ہمیشہ یاد تھاؤں ابن ماجہ سندر جو حسن در جو حدیث مبارک فرمو رسول رحمت و صلی اللہ علیہ وسلم فرمو کتنے اک انسان دنیا سندر کل باوان چھو چنان زمین سندر اس کلی باوان میاو کل آئیس ایک ایک کل آئیس یہ چھو اس پنی آرام خطر پنی سکون خطر نفع خطر باوان مگر بیان کر نبی رحمت و صلی اللہ علیہ وسلم فرمو کہ اللہ تعالیٰ تو چھو پنی دین خطر دنیا اسمس پولی واوا اللہ تعالیٰ تو چھو پنی دین خطر دنیا اسمس پولی واوا اور سو پولی واون چھو دنیا اسمس چھو پروردگار لوکن منز کہن لوکن علم بنا یعنی یہ چھو پروردگار سن پول یہ چھو انسانیت اس پرائید واقعا ہو کول ہے کہ خبرس دون گالس فائدہ واتن مگر یو کول چھ سار سی فائدہ واتن اور امی چھ عالم دین کرن بیان فرمان ان کان تلک المصلحہ اگر اس دابو بدعت سندر چھ حکمت فی تعویج البدعات یعنی ام سو چھنی حکمت دین خطر بلکہ ام سو چھ بدعت عروج میل این سوچ شریعت اس مخالف چیزن عروج میلا فرمان یا اللہ العجب ای کائنات کرب کتا حرانی چی گسن کتا چو انسان پریشان گسن کہ رب چو ونن دین گول مکمل مگر یہ بند چو ونن دین گول مکمل نعوذ باللہ رب چو ونن الیوم اکملت لکم دین دین گول مکمل مگر یہ بندہ خدا چھو ونن دپن دین گون مکمل بیت سو چھو دین اس عروج نعوذ باللہ یہ عالم دین سمجھاون فرمان من امثال هذه المقالہ یعنی یم کتو بوزی چھ انسان شراک وسن لم یعلمو ان فی اشاعت البدع اماتۃ السنن دپن امس بدعت ونن والی چھن پانستی علمیت یل یہ بدعت اس برو پکنائی یہ چھ سنت شہید کر یل یہ بدعت اس برو پکنائی یہ چھ سنت اس شہید کر کچھ سمجھ یو فکر تر کت کن چھ سنت گسن شہید مثال تو سمپل مثال مستاو یا ال اس فرض نماز پران چھ نماز سلام پھر چھ اس پران اللہ اکبر اچھ پران اللہ اکبر ام پچھ حکم تریلٹ پارو استغفر اللہ واری اچھا اسمس پارن استغفر اللہ العظیم مگر یہ چھم ثابت
عظیم لفظ صفت کائنات کس ربس مگر ادت نبی رحمت صلی اللہ علیہ وسلم العظیم پوروت ات سد استغفر اللہ استغفر اللہ استغفر اللہ یہ انسان ات عظیم رلائے سد یہ رودا سنت زند کن بدت زند کس حض رود زند یہ بدت یہ بدت زند رود موت کس شہید کس رود اختتام کس چیز گو یعنی یہ نوز بلا کاتل تلوار دپسن اس وی سنت بسن گردن سر یہ تمہان کی یعنی یت بدت کھڑا گھس تت سنت مران تت سنت مران تت نبی رحمت صلی اللہ علیہ وسلم سن طریقہ نعوذ باللہ ختم گھس تت سو روزانی تمیک وجود روز دوستو سبسکرائب کیجئے ہماری چینل رمی سلفی کو اور اس بیل آئیکن کو دبائیے ڈیلی اسلامک ویڈیوز پانے کے لیے واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد ألا وإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد فيا أيها الناس قال الله تعالى في محكم تنزيل بل أعوذ بالله السميع العليم من الشيطان الرجيم من حمده ونفخه ونفسه بسم الله الرحمن الرحيم قل هل ننبئكم بالأخسرين أعمالا الذين ضل سعيهم في الحياة الدنيا وهم يحسبون أنهم يحسنون صنعا
أولئك الذين كفروا بآيات ربهم ولقائه فحبطت أعمالهم فلا نقيم لهم يوم القيامة وزنا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم رب ارحمهما كما ربياني صغيرا. ربنا هب لنا من أزواجنا وذرياتنا قرة عين واجعلنا للمتقين إماما. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب زدني علما. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. الله تعالى سن بشمار حمد سنة তাকবীরাত ও তাহলিলাত, তামহীদ ও তামজীদ, তাকদীস ও তাহলিল, শুকর ও সুপাস, তারিফ ও বায়ান, বুজরগীত বার্তারি, আলী তাজমত, কদর ও জালালত, তসমাবুদ বারাহাকস কুন সাজাওয়ার, ইসাল্লাহু তাবারাকা ওয়া তাআলা তমাম আসমা ও সিফাতান আন্দর ওয়াহদাহু লা শারীক আর আমপতিসিন লাতিদাদু বিশুমার দরুদ ও সালাম বারজাতে আকদসে মুতাহহার মুনাওয়ার মুকদ্দাস ইমামুনা ফিদ দুনিয়া إمامنا في الآخرة إمامنا في الجنة حضرت محمد رسول الله صلى الله عليه وسلم على تلسن فضل وكرم احسان وإكرام كيم كائنات ربا سورة الكهف كي حوال أكتري پیٹ আকত পাঁচ স্থান তিলাওয়াত করুক তৌফিক ও রাধা আল্লাহ তাবারাকা ওয়া তাআলা শু ইমান আয়াত বাইনাত নন্দর আজিম পহলু ওসকুন ইনসান সুন জেহন করান মাবজুল কি ইয়াতাদর তালিম দিওয়ান চু কায়নাত খরাব কি আখিরাত সান্দর কুস চু খসার সান্দর আখিরাত সান্দর কুস আসি সুরখরু রব ফরমাউন কুল ফরমাও হজ ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি হাল ক্যা নুনাব্বিউকুম কি রব চু ফরমাউন ক্যা তোহি দিমা বু মালুমাত তোহি দিমা বু ইলম তোহি দিমা বু পেহচান তুই জানিরাওয়া বু বিল আখসারিন আমালা কি মাশরিকিস ময়দান সান্দর
کم آسن عملن ہند لحاظ ساروی کھت زیادہ خسارس یعنی یہ اکثر چھس پران یا سمجھان یا بوزان چھ اکثر و بیشتر چھس وچھان وچھ سورہ عصر پران والعصر ان الانسان لفی خسر یعنی یقینن چھو اللہ تعالی قسم ہاون زمانک یقینن چھو انسان خسارہ سن مگر یہ چھو اللہ تبارک و تعالی یہی لفظ استعمال کران مگر بطور اسم تحذیب اتھ کنی اس ونان چھ کہ یہ چھو بوڑ چیز یتھ عربی یس اندر ونو اس کبیر اور پتہ اگر بیاکھ چیز آس تتھ چیزس متعلق ونان یہ بوڑ یعنی شمار آسان کہ ہت بوڑ مگر تیوت چھ بوڑ کی مگر یہ ام کت زیادہ بوڑ ات ونان اسم تفضیل اور اللہ تعالیٰ ہم کور یہ لفظ استعمال ات آو نو ون خاصر ات آو نو ون خاصرین ات آو نو ون خسر ات آو لفظ استعمال کرنا اکثر یعنی یت کن کبیر تا اکبر کن اس ونان چھ اللہ اکبر کہ اللہ تبارک و تعالی چھ ساری کھت بوڑ تو تھوت ات چھ ونان اسم تفضیل اور یت تہ فرمو رب العالمین بالاکثرین یعنی کم آسن ساروی کھت زیادہ بڑس خسار سندر اعمال ہند لحاظ اللہ رب العزت چھ بیان فرمان پانے فرمان الذین ضل سعیهم فی الحیات دنیا یمو لوکو ضائع کر پنن محنت مشقت تقدو سوری کے دنیا حاصل یعنی وہ دنیاوی زندگی اندر محنت کر بے شمار مگر سوری مکلے سامان تم سوری گئے اکارت دنیا سے اندر وہم یحسبون اللہ تعالیٰ بیان فرماون مگر یمن لوکن چھ وہم و گما انہم یحسنون سنا کہ یم چھ کائنات ساندر بڑی اعمال کرن یم چھ دنیا ساندر رزلت خور کرن یم چھ اللہ تعالی سنی بارگاہ اندر واریہ قریب یم چھ نزدیک نبی رحمتن صلی اللہ علیہ وسلم مگر رب فرمان وہم یحسبون یہ یمن لوکن پنہ جائی وہم و گما یہ ام سمجھان پنہ جائی خیال کرن تصور کرن زون تھاون انہم یحسنون سنا کہ یم چھ دنیا سندر واریہ خور تر رزر کر اور یہ تیت یم سات اک مسلمان یہ آیات پران چھ چونکہ قرآن سندر چھ اصول العبرت بعموم اللفظ لا بخصوص سبب کہ یم سات قرآن سندر کا عبرت کم آس نصیحت آس رچر آس خور آس برکت کم آس سو کمس متعلق آئی ون انسان سو اختیار کر سو خور اور اتھے کن یت اللہ تبارک و تعالی منع کر کن تہ چیزس متعلق کن خصلتس مطابق کہ یہ چیز کر زیو نہ اختیار یہ اس یہودن ہز مثال یہ نصارہ ہند طریق یہ کافرین ہند طریق مسلمان چھ دپن کہ یہ کافرس ون آم یہ یہودس ون آم یہ نصارہس ون آم بلکہ تشریح کر حضرت رسول رحمت صلی اللہ علیہ وسلم فرموک من تشبہ بقوم فہو من کہ یم کل قوم سی کن تہ کامہ مز مشابہت کر تمس تل پروردگار مشرکس میدان سندر تمنی لوکن سر یہ مشابہت کر رچرس تو خورس اندر
یک مشاہدت کر موافقت کر زندگی اندر پنن عامالن حضرت رسول رحمت صلی اللہ علیہ وسلم صحابہ کرام سید رضی اللہ عنہم اجمعین تابعین سید تبا تابعین سید بزرگان دین سید اولیاء کرام سید تمن تلی تمن سید ذات ذل جلال حضرت اللہ جل شانہ جل ذکر اور یک دنیا اندر مشاہبت کر تمن لوکن سید یمن سید نہ اس مشابہت حکم دیت کائنات ربن یا حضرت محمد رسول اللہ صلی اللہ علیہ وسلم رب تلی تمن قیامت کے دو مشرق اس میدان اندر تمن لوکن سید اور یہ مسلمانس پن ضمیرس روزن ہمیشہ یہ چیز تربیت کرن پنس پانس روزن ہمیشہ اصلاح کرن کہ مے گھس زندگی اندر سو عمل گھن یس عمل اللہ تعالی بچین مے خسارس اندر نقصان اندر رب العالمین نش دور کر رسول رحمت نش دور کر صلی اللہ علیہ وسلم تکیاز مسلمان چن کن لحاظ محتاج قرآن و سنت ساندر کہ امس کیا پی بیک سن ضرورت امس سوری بیان کرمت قرآن و سنت یہ امس زندگی خاطر لوازمات تو ضروریات اتھ کن امس زندگی گزارن قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم تو سوری امس قرآن اندر موجود احادیث رسول اندر موجود صلی اللہ علیہ وسلم تو اسوہ صحابہ اندر موجود صحابہ کرام ہند زندگی اندر موجود اور تو امس کہن مسائل اندر یت اجماع اجتہاد تم خاطر تو اسلام وت کجم اسلام وت ہائم اسلام انسانس امش تعلیم و تربیت فرمز کمن جائن چیزن ہند ضرورت یعنی زندگی اندر انسانس پریت کن لمحس اندر قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم وعمل الصحابہ رضی اللہ عنہم اجمعین یعنی یمن ترین چیزن سی وابست روز تلی مسلمان کائنات اندر ہکن بدعاتن تو خرافاتن نش پنن پان بچی اگر یہ دعوے دار بن صرف قرآن تو سنت منہج صحابہ ترائی یل یہ ہیکہ حق پرست بن کی یہ ہیکہ ہدایت پر کار بند روزت کی امیچ لازم تو ضروری کہ یہ قرآن تو سنت کت کن سمجھ اصحاب کرام صحابہ کرام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم امس وچن تمو کت کن گزر زندگی ہند اوقات رسول رحمت صلی اللہ علیہ وسلم اور یل وفات فرمو نبی رحمت صلی اللہ علیہ وسلم صحابہ کت کن گزر پن زندگی اور یہ انسان سن خاطر دین اسلام یہ طرز عمل اور امی کو ربن بیان کل حل ننبیکم بالاخسرین اعمالا اعلان کر حضی یا رسول اللہ صلی اللہ علیہ وسلم فرماو کو رب چھ فرمان کیا علم میلے رب سن طرف اللہ تعالی دیوا پہچان اللہ تعالی زان رایا تہی کہ محشر کس میدان سند کو ساسی ساروی کھت بڑ تاون زدو منس ساروی کھت بڑ مصیبت زدن اندر اعمال ہند لحاظ اور رب چھ پت پانے وضاحت کرن الذين ظل سعيهم في الحياه الدنيا يم هذا اصل اجتماع يا رسول الله صلى الله عليه وسلم يم الدنيا سن انتهي محنت ومشقت كر يعني سعيك مگر یہ ساری محنت تو مشقت گئی زاد وهم يحسبون اور یمن چ وهم گمان انهم يحسنون الصنعاء کہ دنیا اندر خیر تو رزر کر اور یہ سمجھو
کیه چیز یم زن ملحوظ نظر تاون چ اکھ چھو یت اس ونن چھ سنت مبارک حضرت محمد رسول اللہ صلی اللہ علیہ وسلم اور سنت ساندر چھ پانچ چیز یاد تھاو اکھ گو قول یعنی یہ فرمو نبی رحمت و صلی اللہ سلام بیا گو فیال یہ کور نبی رحمت و صلی اللہ سلام بیا گو تقریر یہ کیسا کرنا آو نبی رحمت صلی اللہ سلام بروکن نہ فرمو کی کریو نہ فرمو کی کرزیو اور اچھا منان تقریر یہ چھو سنت و قسم اور سوری مگو کھل کے نبی صلی اللہ علیہ وسلم یعنی نبی اکرم صلی اللہ علیہ وسلم ہند آداب و اخلاق کی تھی اور سوری مگو نبی رحمت صلی اللہ علیہ وسلم ہند خلق نبی کہ نبی رحمت صلی اللہ علیہ وسلم ہند تخلیق کے میادی یعنی آپ مسلمان کری کوشش پانون پان تیمی لحاظ بناونک یمی لحاظ تیم وچ دیدن حضرت رسول رحمت صلی اللہ علیہ وسلم یا اسوچ کتابن اندر احادیث کی روح اور انسان کری کوشش تیتھی بننچ یم پانچوئی طریق چھ سنت اور اچ سنت اپوزٹ چھ بیاکھ چیز یت زن ونن چھ بدعت بدعت چھ سو چیز یا شریعت اندر ونو تتھ کامہ یس دین اندر دین زانتھی اپناؤن یی مگر نہ آسی قرآن اندر نہ آسی سنت مبارک اندر اور نہ آسی صحابہ کرام ہند طریقہ اندر رضی اللہ عنہم اجمعین اشوار چتس تھاو اور علماء چھ تشریح کران یعنی بدعت سمجھو گڑ بدعت مانا گو کانہہ تہ نو چیز یہ دنیائی معاملات اندر ویسن یا یہ شریعت اندر ویسن اور اچ زو چیز یاد تھاون اکھ چھ آسن لغوی بیاکھ چھ آسن شرعی مثلا اگر اس آز برو ژۄدہ شیتھ ؤری گژھو یہ لاؤڈ سپیکر اوس نہ کہین لغوی طور ونو یعنی یہ چھ نو چیز اتھ تہ ونو بدعت لغتس اندر مگر اسلام چھ تتھ چی لغتس تتھ لفظس بدعت فرماون گناہ فرماون یس زن شریعتس اندر دخل آس تھاون یس اسلام ست وابستگی آس تھاون یتھ دین یی ون اتھ بدعتس کور منع کائنات ربن تہ حضرت رسول رحمت تہ صلی اللہ علیہ وسلم اور دوم چھ شرعی بدعت یہ شرعی بدعت گو طریقت فی الدین یعنی دین ساندر سو طریقان مختریات یس نو کری انسان یعنی یہ دین ساندر چھ کہین اسلام ساندر چھ کہین اور یہ انسان کری ات دین ساندر اسلام ساندر شریعت ساندر نو چیز داخل تزاہی الشریعت یہ تھزو وار ہمش تعریف یا فرماون یہ آسی دین سی مشابہ یعنی بدعت چھن دینس خلاف چیز آسان یہ چھ دینس مشابہ آسان یہ چھ روت ہیو آسان ویقصد السلوک علیہا اور انسان چھ یہوی وقت اختیار کر والعمل بہا اور انسان چھ اتھ پیٹھ عمل تہ کران یعنی یہ پکنچ کوشش تہ کران عمل تہ اتھ چیزس پیٹھ کران کیاہ زانی چھ کران التقرب الی اللہ جل و علا کہ امہ چیز سنی گس بہ نزدیک قریب ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ یعنی یہ چھ بدعت اور کٲشر پٲٹھۍ سمجھو أسۍ عام فہم زبانی اندر کہ اگر علاقس اندر کٲنسہ ماجہ یا کٲنسہ مٲلس اولاد آسہ
یم آسن جڑوال اور شکل آسن یم ہم شکل واریا مشکل گسی انسانس پرزناؤن مثلا اگر اس نمو دوی ناوچ ہلال تو بلال یعنی عام انسان چھو تذب زبس اندر آسن یم ساتی ہم شکل چھو دانوینی وچان اور امس انسانس کوتا چھو ذہن تھاون بیدار کہ یمو مز کچھ چھ ہلال احمد تو کچھ چھ بلال احمد یعنی امس چھ کانہ یوہن سو نظر یا ملحوظ نظر تھاو یا جسمس پہن بتس پہ سو چیز ملحوظ نظر تھاو کہ ہلال کچھ چھ بلال کچھ یہ چھ امس پہچان تھاون پرزن ائی تھاو اور اگر انسان یہ پہچان پید کر یہ چیز ات من ثار دون من گاہے ہلالس بلال اور بلالس وان ہلال یعنی یہ ہک دون الگ الگ کر ہم شکل اتھے کن عام انسان کہ یم سات یہ بدعت وچان کائنات سان امس باسان اللہ تعالیٰ کرن رحم یہ شریعت یہ دین یہ اسلام مگر کاش اگر امس مسلمانس اگر امس کلم خانس وابستگی آس قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم وعمل الصحابہ امس گسی پانے پہچان کس چیز بدعت کس چیز سنت کیاز بیان کور حضرت رسول رحمت صلی اللہ علیہ وسلم فرموک ذاک طعم الایمان ایمان مزہ ایمان چ لذت ایمان چ مٹھاس چ تمسی حاصل سپدان سوئی چ محسوس کران تمسی چ معلوم گسان سوئی چ زانن تو پرسناون یہ ایمان چ لذت ایمان چ تراوت ایمان چ عصمت تو فضیلت فرمو نبی رحمت صلی اللہ علیہ وسلم من رضی باللہ ربا گڈنکی چیز یعنی کس ہکہ امچ مٹھاس پرزنیت یہ لذت محسوس کری فرموک من رضی باللہ ربا یس اللہ تعالیٰ سندس رب آسنس رز آس یہ ون لحاظ انسانس لکٹ کت باسان مگر یم سات عملی طور انسان وچ یہ عظیم کت دس معنی اندر یہ رب سندس یسنس پانس متعلق پریت کن معاملس اندر شکر گزار ذات ذل جلال حضرت اللہ امس اگر دنیائی طور کانہہ کمی تمزوری تس مگر یہ دپان والقدر خیره وشره من اللہ تعالی میں اس خیر واتن یہ رب سند طرف اگر کن وز غم اندر مصیبت اندر تکلیف سندر یچم پروردگار تراؤن تمہ وز تمسی ربس کن دعا کران کہ اے رب چا تروتن تکلیف یہ تکلیف تھوک تلن وول تن ات کن ہچن حضرت ایوب علیہ الصلات والسلام انی مسنی الضر وانت ارحم الراحمین رب روٹس یم تکلیف بروٹس یم بیمار بروٹس یم مصیبت وانت ارحم الراحمین مگر اے عرش والے آگ ثے ورائے ہکن مین یہ تکلیف کہن تو دور کر چک ساری کھت زیادہ رحم کرن وول مہربان مشفق نرم واتن وول انسان یعنی انسان یم سات یہ چیز پز پٹ پنس قلبس اندر دلس اندر پیوست کر امس پانے محسوس گسان کس چیز کلام اللہ
کُس چیٖز چھُ کران رسول اللہ صلی اللہ علیہ وسلم اور دوٚیِم فرمو نبی رحمتہ صلی اللہ علیہ وسلم فرموکھ وبل اسلام دینا چھِ یاد تھاوُن اَسہِ فرموکھ ایمان چھِ لذت ایمان شیرینی ایمان چھِ مِٹھاس چھِ تٔس محسوٗس گژھان تٔس لَگہِ مَزٕ وبل اسلام دینا ییٚمۍ پَنُن دیٖن اسلام ییٚمۍ پَنُن دیٖن اسلام یعنی یہِ اِنسان آسہِ ہمیشہٕ مُتلاشی مےٚ چھُ تَتھ چیٖزَس سۭتۍ وابستہٕ روزُن سُہ چیٖز اِختیار کَرُن یُس اسلام مےٚ مُقرر کوٚر یُس دیٖن مےٚ مُقرر کوٚر ذاتِ ذوالجلال حضرت اللہ یُس مےٚ دیٖن مُقرر کوٚر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم یعنی یہِ روزِ پوشان اَمہِ چیٖز خٲطرٕ اور ترٛیِم فرمو نبی رحمتہ صلی اللہ علیہ وسلم وبی محمد رسول صلی اللہ علیہ وسلم اور اسلام چھِ لذت ایمان چھِ لذت حلاوت مِٹھاس گژھِ محسوٗس تٔمۍ سٕے ییٚمۍ پٔزۍ پٲٹھۍ پَنُن رہبر تہٕ رہنما کایناتہٕ سانٛدر پرٛٮ۪تھ کُنہِ معاملَس سانٛدر تصوُر کوٚر مونُن زونُن عملی طور حضرت محمد رسول اللہ صلی اللہ علیہ وسلم فرموکھ ییٚمِس منٛز یِم ترٛےٚ چیٖز آسَن أمۍ سٕے چھِ اسلامٕچ لذت اسلامٕچ شیرینی اسلامٕچ مِٹھاس أمۍ سٕے چھِ قدو قامت قدرو منزِلت عزت و وقار اسلام دیٖنُک رب العالمین سُنٛد رسول رحمتن ہُنٛد صلی اللہ علیہ وسلم اور ییٚمِس منٛز نہٕ یِم ترٛےٚ چیٖز آسن کِہیٖنۍ سُہ ہیٚکہِ نہٕ دیٖنُک قدردان ٲسِتھ سُہ ہیٚکہِ نہٕ اسلامُک قدردان ٲسِتھ اور اسلامس اندر چھُ ہمیشہٕ تھاوُن یاد کہِ بیان کوٚر حضرت ابوٗ ذر غفاری رضی اللہ تعالیٰ عنہ یعنی یہِ سنتن اندر دیٖنس اندر اسہِ یاد تھاوُن فرماوان تارک تارک نا رسول اللہ صلی اللہ رسول اللہ صلی اللہ علیہ وسلم کہِ أسۍ ترٛٲے حضرت رسول رحمت صلی اللہ علیہ وسلم وما طائر یکلم جناحیہ فی الہواء فرماوان یتھ حالتس اندر یتھ معاملس اندر کہِ اگر سٲنِس زمانس اندر حضرت ابوٗ ذر غفاری کران بیان رضی اللہ تعالیٰ فرمان سٲنِس وقتس اندر اگر فِضاہس اندر ہواہس اندر ژٕر ٲس وُڑان جانور اوس وُڑان کانٛہہ تہِ چیٖز اوس پنُن مقام طے کران اگر تمہِ منٛز تہِ کانٛہہ نصیٖحت اخذ ٲس آسان کرٕنۍ رسول رحمتن صلی اللہ علیہ وسلم تہِ تہِ کوٚرُکھ اسہِ واریاہ تہِ تہِ ہیٚچھنٲے أسۍ نبی رحمتہ صلی اللہ علیہ وسلم الا وهو یذکرنا اَمہِ منٛز ٲسۍ نصایح اسہِ اخذ کر اسہِ ٲسۍ تعلیٖم دِوان سمجھاوان ٲسۍ من ہُہ علما کہِ اَتھ اَندر کۄس چھِ علمی کَتھ یعنی جانور اگر وُڑان اوس پٔرِنٛدٕ اگر وُڑان اوس یعنی ییٚمہِ ساتہٕ یہِ وُڑان اوس اَمہِ منٛز تہِ اوس علمٕچ کَتھ اَسہِ بیان کَران کایناتُک اِمام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم قال فقال اَمہِ پَتہٕ فرماوان فرمو رسول رحمتہ صلی اللہ علیہ وسلم ما بقي شيء يقرب من الجنه اي كائنات سانر مانو صحابو قيامت کس دوہس تان ين والو انسان فرمو ما بقي شيء كهون چیز چون سو باقی يقرب من الجنه يستحي جنت نزدیک کاي يعني معنا چھو کٕہٕنۍ چیٖز تھوٚو نہٕ باقٕے موجوٗد وضاحت روٚستُے بیان کرنہٕ روٚستُے حضرت رسول رحمت صلی اللہ علیہ وسلم پننہِ زندگی مبارک سانٛدر یُس چیٖز انسانس جنتس قریب واتناو یعنی تہِ سورُے کوٚر بیان حضرت رسول رحمت صلی اللہ علیہ وسلم وَيُبَاعِدُ مِنَ النَّارِ
فرمان کہن چیز ترون سو نبی رحمت صلی اللہ علیہ وسلم کائنات ساندر انسانیت یوس امیز جہنم نش دور تھائی فرمان نبی رحمت صلی اللہ علیہ وسلم الا وقت بینا لکم کہ سوری کرو واضح حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم یعنی جنت گھن خطر کیا ضرورت کہ سوری کور واضح نبی رحمت صلی اللہ علیہ وسلم جہنم کے بچاؤ نش کیا ضرورت کت کور بیان نبی رحمت صلی اللہ علیہ وسلم کہیں چیز توک نا یعنی گو دین گو مکمل اسلام چ مکمل نہ اسلامس گنجائش ہران نہ اسلامس گنجائش چھرانچ تو سوری مکمل کورمت کائنات امام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم کائنات رب ربن فرمو الیوم اکملت لکم دینکم واتممت علیکم نعمتی وردیت لکم الاسلام دینا کہ اے میانی ٹاٹ پیغمبر صلی اللہ علیہ وسلم الیوم اکملت لکم دینکم اکمل معنی گو تکمیل مثال یہ طور سمجھو گلاس سمجھو چھ دود بری ات گلاس چھنا ام پت گجائش واتنچ ات چھ ونان تکمیل یعنی مکمل اگر وہ ات ام پت تراو سو واس نا ات مز سو پی وز قرآن چھ یہ ہوئی کرن بھائی اکمل تو دین مکمل حس کرو بھائی تاہی پہ یا رسول اللہ صلی اللہ علیہ وسلم دین اليوم اكملت لكم دينكم واتممت عليكم نعمتي اور بے حس یمتی انعامات اسی احسانات اسی اکرامات اسی اعزاز اسی تمن تحس کری تکمیل یا رسول اللہ صلی اللہ علیہ وسلم ذات ذل جلال حضرت اللہ ورزیت لکم الاسلام دین یہ کت گس ساتستان اللہ تعالیٰ چھ بیان فرمان ورزیت بچس رز لکم الاسلام دین تہند اس دین چھ سہ صرف اسلام الاسلام یعنی اس اسلام چھ رز ذات ذل جلال حضرت اللہ اور اس اسلام نیبر چیز آسن شکل کوتاہ رت آ مزین آسی عظیم آسی بہتر آسی مگر ربن فرمو ورزیت لکم الاسلام دین یعنی رب چھو اسلامس رز اسلامس چھو رز کائنات خرب اور مسلمان سن اسلام چھو دین یہ چیز اختیار کری یعنی ام سنس دین ساندر آسی تیلی چھو یہ اسلام اور اگر نہیں دین سن چیز اس یہ ہیکن اسلام بن یہ وار ذاتس تھا ارے گو فکر تاران کہ یم سات اسلام ون دین ون یہ گو تکمیل تیل انسانس وچن کائنات ساندر یہ ما کن گناہ ساندر گرفتار گس یہ ما سہ چیز گنڈن رسول رحمت سی صلی اللہ علیہ وسلم یہ دین اسلام ساندر جائزی اس یہ امس ون اس یہ امس مانن اس یہ امس زانن اس تاز عالم دین ترمذی شریف شرح لکھان محمد عبد الرحمن بن عبد الرحیم المبارک پوری رحمہ اللہ ام ترمذی شرح لیکھمت تحفۃ الاحوزی کے ناو سی مشہور معروف شرح مان اچھ شرح اندر لکھان کہ لوکن مغالت تراؤن کہ بدعتن قسم اخ بدعت گو بدعت حسنہ بیاک بدعت گو بدعت سیاح یعنی اخ گو رت بدعت اگر یہ انسان کری ام سے گنہگار گسان بیاک گو غلط چیز کری انسان اختیار تک گنہگار مگر یہ دونکھ یہ بوڑھ دونکھ
تکاز نبی رحمت و فرمو صلی اللہ علیہ وسلم کل بدعت دلال کل بدعت پرت کہ بدعت چھ گمراہ و کل ضلالت فی النار اور پرت کہ گمراہی واتن آئی انسان جہنم اور یم سات اس یہ بدعتن مانو یہ گو حسنت یہ گو سیاح یہ سمجھن کہ اس مچ نعوذ باللہ کن گناہس مز گیر گسی اس مچ کن خطاہس اندر لگزش اندر گیر گسی اس مچ بڑس کن مسلس اندر گناہدار گسی تکیز یہ عالم دین کرن بیان فرمان وار یا چوانن لعن فیہا مسلحة الدین یعنی اسی بدعت حسنہ چھو رود بدعت چھو نو طریق جاری کارو اتمن زاسا چھ دین چھ مسلحة اتمن چھو دین نقصان نعوذ باللہ یعنی اتمن چھ دین چھ مسلحة امسی گسی دین اس ترویج امسی چھ ہوری دین یا سو بدعت حسنہ امسی چھو نعوذ باللہ نقصان و تقویتہو و ترویجہو ان بدت سویت ہسا چھو دین اس ملان تقویت دین اس ملان عروج ان ترانوی لفظ تیزو یاد ات بدت حسن اس من چھ مسلحت مسلحت چھ اس کات سامج یوان مسلحت چھ یوان سامج یعنی یت اس دیم لفظ وانا چھ حکمت مسلحت مانے گو حکمت یعنی اتکن سامجو اس مسلحت اللہ تعالیٰ فین سارنی اسی حفظ و امان سندر اللہ تعالیٰ دین سارنی بیمارن شفا کون چھو اوش تکلی کون چھو زنگ تکلی کون چھو کنی جسمی کس انگس تکلی یہ حقو دون طریقہ نمزی لفظ امسون اگر لفظ سوری گاسی امسون دل زبردست مایوس بیک لفظ سوری میلی امس نا امی چمی اندار مثلا اللہ تعالیٰ فین سارنی اچھن سلام کا صاحب چھو امس اوش تکلیف امس اوش تاس آمت دب آمت کونڈ آمت واریا مسائل گسان زندگی مز اخ شخص ونان امس صاحب ست ام سو گو کون اللہ تعالیٰ بچے یعنی یہ کوتاہ لفظ امس یم سات یہ لفظ بوزان ام سندس دلس کیا گس یعنی امس شراک وسان امس یہ دپان یہ رٹہن بہ انسان یہ تراہن نب مگر امس تہ پن عزت وقار ملک نظر آ بیا صاحب امس ون دپان یت اس کیا پرابلم ہے ثے گم ثے کیا دلیل گئی ثے کچھ سختی ثے کتہ تکلیف وات ثے کچھ پرابلم گسا پکنس اندر ٹکنس اندر لکھنس اندر پرنس اندر وتنس اندر بہنس اندر اور امس باسان یہ ہمدرد امس امس حوصلہ بڑھان امس بگڑان اچھ ونان حکمت اچھ ونان مسلحت اور دم فرما و تقویت یعنی دین ام بدت حسن ستن قوت ملان گئی زل لفظ ترم و ترویج ام سینس عروج ملان ام ترانوے لفظ سمجھو نعوذ باللہ دین چھا امی ورائی زوال پزی دین چھا بت ورائی کمزور کیا دینس من چھنا مسلحت ترانوی چیز دینس اندر چھنا مسلحت دینس اندر چھنا حکمت دینس اندر چھنا حکمت دینس اندر چھنا ترویج اچھنا عروج پن ات دین چھنا پانس طاقت کہین اچھنا قوت کہین اچھنا صلاحیت کہین اور یہ عالم ات کت وضاحت کران فرمان عجیب حساب کتاب لا ادری ما مانا قوله تعالی دپن مے چھن تیلی یہ آیت سمجھ یوان کی یعنی اگر مانو بت سوت چھو دینس ملان طاقت بت سوت چھ ات ملان عروج بدت سانر چھ مسلحت فرما لا ادری ما مانا قوله تعالی مے چھن تیل یہ آیت یوان سمجھ کہین یس زن مے اتان عرض کر الیوم اکملت لکم دینکم و اتممت علیکم نعمتی و رضیت لکم الاسلام دینا یعنی اگر رب فرماون دین گو مکمل
اَتھ کیٛاہ ضروٗرت چھِ وۄنۍ طاقت دِنٕچ، اَتھ کیٛاہ ضروٗرت چھِ وۄنۍ سپورٹ کرنٕچ؟ یہِ چھُ پروردِگارن قایم و دایم تھوٚومُت، اَتھ دیٖنَس محافظ اللہ تعالیٰ ہن تھٲومٕتۍ کایناتس اندر. بلکہِ چھُ حدیث مُبارک بیان کوٚر حضرت رسول رحمتہ صلی اللہ علیہ وسلم، یہِ گژھِ ہمیشہٕ یاد تھاوُن. ابن ماجہ سندر چھُ حسن درجُک حدیث مُبارک، فرمو رسول رحمتہ صلی اللہ علیہ وسلم فرمو کِتھ کٔنۍ اکھ انسان دُنیاہس اندر کُل وَوان چھُ، چھِ نہ حظ زٔمیٖنس اندر أسۍ کُلۍ وَوان، میوٕ کُل آسہِ یا بیٚیہِ کانٛہہ کُل آسہِ، یہِ چھِ أسۍ پنٕنہِ آرام خٲطرٕ، پنٕنہِ سکوٗن خٲطرٕ، نفع خٲطرٕ وَوان. مگر بیان کوٚر نبی رحمتہ صلی اللہ علیہ وسلم فرمووُکھ اللہ تعالیٰ تہِ چھُ پنٕنہِ دیٖنہٕ خٲطرٕ دُنیاہس منٛز کُلۍ وَوان، اللہ تعالیٰ تہِ چھُ پنٕنہِ دیٖنہٕ خٲطرٕ دُنیاہس منٛز کُلۍ وَوان، اور سُہ کُلۍ وَوُن چھُ دُنیاہس منٛز چھُ پروردِگار لوٗکن منٛز کینٛہہ لوٗکن عٲلِم بَنان، یعنی یہِ چھُ پروردِگار سُنٛد کُل، یہِ چھُ اِنسٲنیتَس فٲیدٕ واتناوان. ہُہ کُل ہیٚکہِ فرنَس دۄن گرَس فٲیدٕ واتنٲوِتھ، مگر یہِ کُل چھُ سٲرسٕے فٲیدٕ واتان، اور امی چھُ یہِ عالمِ دیٖن کران بیان، فرمان اِن کانہٕ تِلکل مسلحا، اگر أسۍ دَپو بِدعتَس اندر چھِ حِکمت، فی تَویٖجِل بِدعات، یعنی اَمہِ سۭتۍ چھَنہٕ یہِ حِکمت دیٖنہٕ خٲطرٕ، بٔلکہِ اَمہِ سۭتۍ چھُ بِدعتن عروٗج میلان، اَمہِ سۭتۍ چھُ شریعتس مُخٲلِف چیٖزن عروٗج میلان. فرمان یا اللہ العجب، اے کاینات کرب، کۭژاہ حٲرٲنی چھِ گژھان، کوٗتاہ چھُ اِنسان پریشان گژھان کہِ رۄب چھُ وَنان دیٖن گوٚو مُکمل، مگر یہِ بنٛدٕ چھُ وَنان دیٖن گوٚو نہٕ مُکمل، نعوذ باللہ. رۄب چھُ وَنان الیوم اکملتُ لکم دینکم، دیٖن گوٚو مُکمل، مگر یہِ بنٛدے خۄدا چھُ وَنان دَپان دیٖن گوٚو نہٕ مُکمل، بِدتہٕ سۭتۍ چھُ دیٖنَس عروٗج، نعوذ باللہ. یہِ عالمِ دیٖن سمجاوان، فرمان من امثال هذه المقاله، یعنی یِم کَتھٕ بوٗزِتھ چھِ اِنسانَس شراک وَسان، لم یعلم ان فی اشاعۃ البدع اماتۃ السنن، دَپان أمِس بِدعت وَنن وٲلِس چھَنہٕ پانَس تہِ یہِ علمیت، ییٚلہِ یہِ بِدعتَس برونٛہہ پَکنایہِ یہِ چھُ سۄنتَس شہیٖد کَران، ییٚلہِ یہِ بِدعتَس برونٛہہ پَکنایہِ یہِ چھُ سۄنتَس شہیٖد کَران. کَتھ چھا سَمجھ یِوان؟ فِکرِ تَرا کِتھ کٔنۍ چھُ سۄنت گژھان شہیٖد؟ مِثٲلی طور سِمپٕل مِثال أمِس تھاوو، یَتھ ییٚلہِ أسۍ فرض نٮ۪ماز پَران چھِ، نٮ۪مازِ سلام پھِرِتھ چھِ أسۍ پَران اللہُ اکبر، أسۍ چھِ پَران اللہُ اکبر، اَمہِ پَتہٕ چھُ حُکُم ترٛیٚیہِ لَٹہِ پَرُن استغفر اللہ استغفر اللہ استغفر اللہ، واریاہ چھِ اَسہِ منٛز پَران استغفر اللہ العظیم استغفر اللہ العظیم استغفر اللہ العظیم، مگر یہِ چھُنہٕ ثابت. عظیٖم لفظ چھُ صفت کاینات کِس ربس، مگر اَتہِ چھُنہٕ یہِ نبی رحمتہ صلی اللہ علیہ وسلم العظیم پوٚرمُت اتھ سۭتۍ، اَتہِ چھُ استغفر اللہ استغفر اللہ استغفر اللہ. ییٚلہِ اِنسان اتھ عظیٖم رلایہِ سۭتۍ، یہِ روٗدا سۄنت زِندٕ کِنہٕ بِدعت زِندٕ؟ کُس حظ روٗد زِندٕ؟ یہِ چھُ بِدعت. ییٚلہِ بِدعت زِندٕ روٗد، موٗد کُس؟ شہیٖد کُس روٗد؟ اِختِتام کُس چیٖز گوٚو؟ یعنی یہِ چھُنہٕ نعوذ باللہ کانٛہہ تُلہِ تلوار دَپسَن یُس وۄنۍ سۄنت بہٕ ژھٕنَس گردَن ژٔٹِتھ، یہِ چھُنہٕ تہِ مانان کینٛہہ. یعنی ییٚتٮ۪تھ بِدعت کھڑا گژھِ تَتٮ۪تھ چھُ سۄنت مَران، تَتٮ۪تھ چھُ سۄنت مَران، تَتٮ۪تھ چھُ نبی رحمت صلی اللہ علیہ وسلم سُنٛد طٔریٖقہٕ نعوذ باللہ ختم گژھان، تَتٮ۪تھ چھُنہٕ سُہ روزٲنی، تَمیُک وجوٗدٕے چھُنہٕ روزان. اور برونٛہہ کُن فرماوان یہِ عالمِ دیٖن، فرمان وفی اماتتہا احیاء الدین، اور اگر بِدعت کرون ختم، بِدعت کرون ختم، سُہ گوٚو دیٖن کرُن زِندٕ، سُہ گوٚو دیٖن کرُن. وَلہٕ گژھِ یاد تھاوُن، اگر بِدعت کرون زِندٕ، تِم گٔے سۄنت کرٕنۍ شہیٖد، سۄنت مۄکلاو، اور اگر بِدعت مِٹاوو
سُہ گوٚو سنت کرُن زندٕ، اسلام کرُن زندٕ، دیٖن کرُن زندٕ. اور یہِ آمہِ دیٖن کرن بیان، فرمن وعلومہِ والذی نفسی بیدی، دپن قسم چھُم کاینات کِس رب سُنٛد یس سٕنٛدِس دستہِ قۄدرت سندر جانہِ مُقدس چھُ نبی رحمتن ہُنٛد صلی اللہ علیہ وسلم، ان دین اللہ الاسلام، تِکیازِ یُس اللہ تعالیٰ سُنٛد دیٖن چھُ کاینات سندٕ سُہ چھُ الاسلام، سُہ چھُ اسلام. کُس اسلام؟ کامل، مکمل، تام، یتھ نہٕ کُنِچ ضروٗرت، غیر ناقصٕن، یتھ نہٕ کٕہٕنۍ نقص، کانٛہہ کجرٲری، کانٛہہ کمزوٗری چھِ، ولا یحتاج الى شیء، اور یُس نہٕ محتاج چھُ، یعنی اسلام چھُنہٕ کُنہِ چیٖزُک محتاج، فی کمالہِ و اتمامہِ و نصوٗصہِ، کہِ اسلامس کیاہ دَپو یہِ چھُنہٕ مُکمل کِہینۍ ییٚمہِ چیٖز سۭتۍ گژھِ یہِ تکمیٖل، دَپو اَتھ چھنہٕ ضروٗرت، یہِ چھُ کامل، یہِ چھُ مُکمل، یہِ چھُ اطمینان بخش، مع عدلتِ سنہ المطہرہ، تِکیازِ اتھ چھُ جایہِ جایہِ، موقعس موقعس پٮ۪ٹھ قۄران کِس آیتس سنت سۭتۍ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، کُنہِ چیٖزٕ چھنہٕ ضروٗرت، اتھ چھُ سۭتۍ ہر کُنہِ جایہِ کافیا، دَپان یہِ چھُ کٲفی أکِس اِنسانَس خٲطرٕ، اسلامس اَندر یہِ چھُ تہِ چھُ کٲفی اِنسانَس، وافیا، بیٚیہِ چھُ تیوٗت کَمپٕلیٖٹ یَتھ نہٕ رَلاونٕچ کٕہٕنۍ چیٖزٕچ ضروٗرت چھِ، شافیا، اور یُتُے یوت نہٕ بیٚیہِ چھُ اطمینان بخش، یعنی اِنسان چھُ قرار سان ہٮ۪کان یہِ کٔرِتھ، سکوٗن سان ہٮ۪کان یہِ کٔرِتھ، لی جمیٖل حوادِث وَل قدایا، سُہ کُس تہِ معاملہٕ آسہِ تَتٮ۪تھ کٔر تربیت نبی رحمتہ صلی اللہ علیہ وسلم، سۄ کۄس تہِ جاے آسہِ تَتٮ۪تھ کٔر تربیت نبی رحمتہ صلی اللہ علیہ وسلم، تہٕ حظ اکھ جاے ؤنِو سۄ ییٚتٮ۪تھ نہٕ تربیت فرمو نبی رحمتہ صلی اللہ علیہ وسلم، اکھ جاے مُسلمانَس، شنٛگنہٕ پٮ۪ٹھ زندگی ہِنٛدۍ ژۄوُہے گٲنٛٹہٕ کَتھ جایہِ ؤنِو، شنٛگنَس تہِ ہیٚچھنو، وۄتھنَس تہِ ہیٚچھنو، باتھ روٗم اَژنَس تہِ ہیٚچھنو، بیت الخلا اَژنَس تہِ ہیٚچھنو، نیرنَس تہِ ہیٚچھنو، وَتہِ پَکان تہِ ہیٚچھنو، ریشِس تہِ ہیٚچھنو، کَنٛگوٗ کِتھ کٔنۍ، لِباس کِتھ کٔنۍ لٲگِو، کٔڑِو کِتھ کٔنۍ، پٔرِو کیٛاہ، کۄس جایا چھِ سۄ ییٚتٮ۪تھ نہٕ تربیت کٔر نبی رحمتہ صلی اللہ علیہ وسلم، کۄس مقام چھُ، ہر کُنہِ مقامَس پٮ۪ٹھ چھُ سنت سۭتۍ، کُنہِ جایہِ چھَنہٕ ضروٗرت نوٚو ہُراوٕچ. ہاں، اِمام مالک کَران بیان رحمہ اللہ، یہِ تھاوو ژےٚ اَتَس، فرمن من ابتدا فی الاسلامی بدعتن، ییٚمہِ شخصن دیٖنَس اَندر نوٚو کانٛہہ چیٖز دٲخل کوٚر، یراہا حسنا، اور اَتھ نٔیِس چیٖزَس چھُ پَتہٕ رٕژِ نظرِ وٕچھان، رٕژِ نظرِ وٕچھان، فقط زعما، دَپان تیٚلہِ چھُ سُہ دعوا کَران، یہِ حظ بوٗزِو وار، تیٚلہِ چھُ سُہ دعوا کَران أن محمد صلی اللہ علیہ وسلم خان الرسالة، کہِ نبی رحمت صلی اللہ علیہ وسلم واتنوو نہٕ سورُے دیٖن تیٚلہِ مُسلمانَن تانۍ، یہِ کوٗتاہ بوٚڑ وَنان چھُ، کَتھ سَمٕجھ، یعنی ییٚمۍ بِدعتَس وُچھ اَصٕل نظر، دوٚپُن یہِ چھُ رُت چیٖز، اَمہِ سۭتۍ کیٛاہ گژھِ، اَمہِ سۭتۍ چھُنہٕ نۄقصان، فرموکھ ییٚمۍ اَتھ اَصٕل نظرِ وُچھ سُہ چھُ دعوا کَران ییٚمہِ چیٖزُک، سُہ چھُ یَتھ چیٖزَس خٲطرٕ وَنان کہِ نعوذ باللہ نعوذ باللہ نعوذ باللہ، کہِ رسول رحمت صلی اللہ علیہ وسلمو واتنوو نہٕ سورُے اِسلام اِنسانَس تانۍ، نعوذ باللہ، یہِ کُس ہیٚکہِ ؤنِتھ، کُس کَرِ تعارُف، کُس ہیٚکہِ یہِ چیٖز ؤنِتھ، فرمان اِقرَأوا قَوْلَهُ قَوْلَهُ تَعَالَى، دَپان پٔرِو قۄرانَس سَنٛدَر، رۄب چھُ فرماوان الْيَوْمَ أَكْمَلْتُ لَكُمْ دِينَكُمْ وَأَتْمَمْتُ عَلَيْكُمْ نِعْمَتِي وَرَضِيتُ لَكُمُ الْإِسْلَامَ دِينًا، اور اَمہِ پَتہٕ اِمام مالک کَران بیان، فرمان وَلَا يَصْلُحُ آخِرُ هَذِهِ الْأُمَّةِ، دَپان یَتھ اُمَّتَس گژھِ نہٕ ہِدایت، اَتھ گژھِ نہٕ اِسلام توٚتَتھ تانۍ، إِلَّا بِمَا صَلَحَ بِهِ أَوَّلُهَا، یوٚتَن یہِ اِنسان وٕچھِ گۄڈٕنِکٮ۪ن کٔمۍ کوٚر ہِدایت، تِمن کَمہِ چیٖز سۭتۍ گوٚو ہِدایت، تِم
تم کم سود بنے تم اشخاص کہ یت قرآن ون رضی اللہ عنہ وردو حل قرآن چنس اس پارا ارے یم دینس خلاف آواز تج رہتی دنیا تک چھ قربر پروردگار تمس قرآن صدر فرماون تبت یادا ابی لہب یہ وہ چھ قیامت اس دوہس تک ابو لہب یس اسلام اس مخالف خراب اور یعنی انسان بدعتن عروج دی بدعتن دین وانی یہ دینس برو پکناون کہ نعوذ باللہ رسول رحمتن ہندس دینس لاتمن کر نعوذ باللہ یہ سمجھ اور امی کر امام مالک بیان فرمان یم چیزن ہمن کور ہدایت اسلام تو تتان گس نت قومس تی اصلاح کہین یوتان یہ قوم تہ سوئے وقت کر اختیار فما لم یکن یوم اذن دینا فرمان اس صحاب صوبن ہند وقت دین اس چیز تمز اسلام اس دین اس لا یکن الیوم دینا سہ ہیکن آز تہ دین بن سہ ہیکن آز تہ اسلام بنت یعنی پانے چھ خیال کر کہ بہ کت چیز سہ وابستگی کر اور کوشش کرنی شرک پت اس کائنات اندر ساروی کت بوڑ ونا سہ بدت سہ بدت یعنی دینس اندر کھ چیز پریمان کر اور یل تہ کھ شریعت کم کرو قبل آز وقت گھس گڈ عالمس پرسن یہ حض قرآنس مز کن جائے یہ سنت رسولس مز کن جائے اور اگر آسی تیل اجر و ثواب اگر نہ آسی تیل انسان پن پان یت چیزس گرفتار کرن کہ پگہ آس نمس حوض کوثر تریش اس پن دست مبارک چان آئی امتیس محمد رسول اللہ صلی اللہ علیہ وسلم امس انسانس آس نا سو تہ نصیب کی یہ بدت کرن وول اس امس آس نا سہ تہ نصیب یہ پانے خیال تھا اور اکھ چیز کر بہ مختصر کہن منٹن اندر عرض اور ات بدت سہ بیاکھ اکھ چیز آسان یت رسم ونان رسم یعنی سہ بدت آسان رسم رسمک ناو بوس تہ گھس یہ انڈرسٹینڈ کر رسمک مان ہی گو بیاکھ انسان پاون پتھر یا کہ سہ سمجھن حقیر سہ سمجھن ذلیل یہ عبادت آسان رسم چھن عبادت آسان مثال تر بہ فکر یہ چھ خاندر کران اور اکھ چھ عرف اس کشیر مز اس سات سین اس پتہ وتہ یت رنان یہ عرف ات ہیکو نا من کر ون یعنی اسلام نے یت چیزس رکاوٹ کر تک ہیکو نا من کر ون یہ بڑ غلط فہمی گسان یا اتھے کن زن مہراج صاحب گسان وارگس یاد تھا اگر دہ نفر پانچ نفر مختصر نفر کی گسان تک بت تہ تم کھین سہ من کر سہ گانا سہ حرام گس یاد تھا سہ حرام یعنی مختصر اگر آس بیاو پنژہ نفر گاڑی ہز گاڑی شیٹ نفر سہ تیوت چیز گسان پتہ اللہ تعالیٰ کرن رحم اس اوتر پتم سے رات سندر نکاح پڑنے کی جائے چائے کپ اس چون نکاح پہ چائے کپ چون کہو دام چون شیٹ نفر اس آم شیٹ نفر یعنی تھی پانے تمس کور مولس کوتا انتظام کر سہ دا اگر امہ بت کھان سی اس نی بہتر یعنی چھن کرن کی مختصر نفر ژور گو پانچ گو اٹھ گو کھی چی تتھ حرام چھن مگر تک تعبیر اس شریعتس انڈر آس تھی عجیب اخ سہ ماحول یہ گا ون اس دینس پہ عمل کر لکن وان تس امچ عظمت کیا کنس ان چیزن رسمن تو رواجن زیادہ برتری دی پریارٹی دی سہ اس ون یت خلاف کر کس گوس ون یہ ماحول سہ بنوت اس دیندار سہ دپان مے گھس نچ نظر وچ پتم سے ریتس اندر سورس اندر پور نکاح بیا ہت سورس اندر تت تم صاحب خاندار مہراجس تھی عام تمام خطر سین زور کر مگر زہ و تمس میسیج لکھان مے فون تر مولوی صاحب اتہ کر ضروری وضاحت اسلام کت کن ون خاندر کر دین کت کن ون خاندر کر
دوپن یت نس گوس نو پات بدل مسل گسن یم گسن ہو چیز یی چیز یی چیز وان یری دین اپناو رس تی چون مسلمان کھوچ تین کو سن مت زند مگر سدپن زار پر کرن نہ یتھس کر تیت کنے یتھس نو مت تیت کنے ہو چو رسمن تے ریواجن برتری دیوان اور یتو یو چ کافی زانو کافی زانو یلے س رسم اپناون نظریہ کیا چھ آسن چاہے باس یا بیاکھ آس نظریہ چھ یتو یو تا آسن کہ یہ بیس وچان شکست لد نظر پن پان بوڑھ سمجھا یا یہ دپا اگر ہن یہ چیز کور بہ ام سند کھت زیادہ مون گھس ام کھت روٹینس مز آس ات متعلق فرمو رسول رحمت صلی اللہ علیہ وسلم فرموک لا یدخل الجنہ فرموک سو گھس داخل جنہ من کان فی قلبہ یم سندس دل سندر حبت خردل من کبر یم سندس دلس من آسر دانس برابر کبر آس آسر دانس برابر آسر دان چھس پتا ست چھنا کھاوان ست کھولی یا گنزراو بس ست ایک پھل چھ آسن گنزراو اس نے سوئی مثال یعنی آت ست پھلی سی ہوتا اکیس پھلی سی ہوتا اگر کبر دلس من اوس فرماون رسول رحمت صلی اللہ علیہ وسلم داخلی جنت گھسن یہ ستن تہجد پارن وول یہ ستن علم یہ ستن مسجد ہند زیوٹ یس آس رسمن من یہ چیز کن بیس کی رسمن من یہ بہ گوس امس بروہ گس یل یہ دپ بہ گوس بروہ گس مون گوس تھکن پانے وچن انجام کیا اللہ تعالیٰ سن اللہ تعالیٰ دین اس قرآن و سنتس پہ عمل کرن توفیق رب عز سنتس پہ عمل کرن توفیق قرآن پہ عمل کرن توفیق رب العالمین سن زندگی بناو قرآن و سنتس پیرو کار رب سن زندگی بناو قرآن و سنتس پیرو کار و صلی اللہ تعالیٰ علی خیر خلقہ محمد و آلہ و صحبہ اجمعین انہ تعالیٰ جواب کریم ملک بر رب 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 رب